السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آز بناوٕ بہٕ چِکن بِریانی، یَتھ أسۍ وَنان چھِ پیرٹ چِکن۔ آز بناوٕ بہٕ تَمچی بِریانی۔ تَمِچ بِریانی کِتھ پٲٹھۍ بناوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ اگر میون ویٖڈیو کانٛہہ فیس بُکَس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٹیوبَس پٮ۪ٹھ چھُ وٕچھان، یوٹیوب چینل کٔرۍزیو ضروٗر سبسکرایب۔ یہِ کۄکُر ترٛوو مےٚ یَتھ منٛز چھٔلِتھ۔ اَتھ ترٛاوٕ بہٕ سٲری مصالہٕ۔ تُہۍ وٕچھِو کۭتیٛاہ مصالہٕ چھِ مےٚ تھٲومٕتۍ برٛونٛہہ کَنۍ۔ یِم مصالہٕ ترٛاوٕ بہٕ سٲری اَتھ منٛز، بیٚیہِ ترٛاوٕ بہٕ سٔرکہٕ تہِ۔ اَتھ کِتھ پٲٹھۍ ترٛاوٕ بہٕ مصالہٕ، کۭتیٛاہ مصالہٕ ترٛاوَس، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ گۄڈٕنیتھٕے ترٛاوٕ بہٕ اَتھ منٛز نُنہٕ چمچہٕ اَکھ زٕ۔ نوٗن ہیٚکِو تُہۍ پننہِ ٹیسٹہٕ مُطابِق ترٛٲوِتھ اَتھ منٛز۔ کانٛہہ چھُ کَم نوٗن کھٮ۪وان، کانٛہہ چھُ زیادٕ کھٮ۪وان، کانٛہہ چھُ برابر کھٮ۪وان۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاوو اَتھ منٛز وۄزٕلۍ مرژٕوانٛگن چمچہٕ اَکھ زٕ، یِم چھِ گَرٕکی مرژٕوانٛگن۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز بِریانی مصالہٕ اَکھ چمچہٕ۔ دانہِ وَل پوڈَر اَکھ چمچہٕ۔ دالچیٖن پوڈَر اَکھ چمچہٕ۔ مصالہٕ چھِ کمی کمی ترٛاوُن۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز سبٕز ٲلہٕ اوٚڑ چمچہٕ، یہِ چھُ مےٚ پیٖسِتھ تھوٚومُت۔ بیٚیہِ بٲدیان پوڈَر اوٚڑ چمچہٕ۔ بیٚیہِ زیٖر اوٚڑ چمچہٕ۔ بیٚیہِ میتھِ چمچہٕ اَکھ، یہِ چھِ گَرچی میتھ۔ بیٚیہِ ترٛاوو اَتھ منٛز زامُت دۄد چمچہٕ زٕ ترٛےٚ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز سٔرکہٕ چمچہٕ اَکھ۔ اَمہِ ڈَکنہٕ سۭتۍ ترٛوو مےٚ اَکھ ڈَکنہٕ اَتھ۔ اگر نہٕ تۄہہِ نِش سٔرکہٕ ایویلیبٕل آسہِ کینٛہہ، تُہۍ ہیٚکِو اَتھ منٛز لیٚمب تہِ ترٛٲیِتھ۔ یہِ چھُ اَصٕل پٲٹھۍ میرینیٹ تھاوُن کٔرِتھ، کم سے کم تھاوٕ بہٕ یہِ راتَس۔ مصالہٕ چھِ اَتھ اَصٕل پٲٹھۍ جُراوُن۔ تَمہِ پَتہٕ چھِ یہِ راتَس تھاوُن یِتھَے پٲٹھۍ، یہِ تھاوٕ بہٕ پَتہٕ فرٛجَس منٛز ڈَکَن دِتھ۔ تَمہِ پَتہٕ بَناوٕ بہٕ پَتہٕ صُبحٲے بِریانی۔ مصالہٕ گژھِ اَندَر گژھُن یِمَن چِکَن پیٖسَن۔ تَمہِ پَتہٕ وٕچھِو بِریانی کوٗتاہ اَصٕل ٹیسٹ چھِ گژھان۔ بِریانی چھِ أسۍ واریاہ طریٖقو سان بَناوان۔ اگر میانہِ ویٖوٲرسَن أزیُک سٹایل پسنٛد یی بِریانی بناونُک، تِم کرن یَتھ ریسِپی خٲطرٕ ضروٗر پنٕنۍ گرِ ٹراے۔ راتَس تھوٚو مےٚ میرینیٹ کٔرِتھ چِکن۔ وۄنۍ دِژ مےٚ صُبحٲے نظر، صُبحٲے چھُ روٗد پٮ۪وان نیٚبرٕ کِنۍ۔ شُکُر اللہ تعالیٰ ہَس کُن، روٗد تہِ چھُ پٮ۪وان۔ گرِکیو دوٚپ، روٗد تہِ چھُ پٮ۪وان، آز چھِ أنٛدرٕ کَنہِ بِہُن، آز کھٮ۪مو أسۍ گرم گرم بِریانی۔ وۄنۍ اَژٕ بہٕ اَندَر، بَناوٕ بہٕ بِریانی، تَمہِ پَتہٕ کھٮ۪مو أسۍ بِریانی۔ تُہۍ وٕچھزیو بِریانی کِتھ پٲٹھۍ بَناوٕ بہٕ۔ یہِ چھُ مےٚ باسمت کِلوٗ نِمُت۔ یہِ چھُ گولڈن باسمت، اَتھ چھُ وایِٹ تہِ یِوان، وایِٹ چھِ أسۍ مطلب بَتہٕ رَنان تَتھ۔ یہِ چھِ أسۍ لَگان زیادٕ پَہنَس بِریانِیَن۔ یہِ تھوٚو مےٚ اَصٕل پٲٹھۍ باسمت چھٔلِتھ یَتھ چھانہِ منٛز، اَتھ نیرِ سورُے آب نٮ۪بَر۔ یہِ باسمت تھوٚو مےٚ چھانہِ منٛز، آب گژھِ سورُے پٔشپُن اَتھ۔ یہِ چھُ 1 کِلوٗ باسمت، اَتھ ترٛاوٕ بہٕ 2 کِلوٗ آب سۭتۍ۔ یَپٲرۍ کِنۍ تھٲے مےٚ ٹماٹر تہِ یَتھ منٛز کَٹ کٔرِتھ، بیٚیہِ گَنٛڈٕ، بیٚیہِ أدرَک۔ أدرَکَس تہِ بَناوٕ بہٕ پیسٹ، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز ٹماٹر، بیٚیہِ ترٛاوٕ بہٕ گَنٛڈٕ۔ اَتھ چھُ پیسٹ بَناوُن، یہِ کَتَتھ چھُ اَسہِ یوٗز کَرُن، تہِ تھاوٕ تۄہہِ بہٕ برٛونٛہہ کُن۔ اگر تُہۍ یہِ بِریانی ویٖڈیو سورُے وٕچھِو، تۄہہِ لَگیو پانَے پَے أسۍ کِتھ پٲٹھۍ ہٮ۪کو گَرِ بِریانی بَنٲیِتھ۔ ریسٹورنٛٹَن منٛز چھِ اَسہِ زیادٕ میلان بِریانی کھٮ۪نَس۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ چیٖز گَرِ بَناوُن، کیٛازِ گَرُک چیٖز چھُ آسان بِنا مِلاوَٹھ۔ اگر ٹیسٹ تھوڑا کَمٕے تہِ گژھِ، مگر مِلاوَٹھ بغٲر چھِ آسان۔ وۄنۍ ترٛٲے مےٚ یِم گرٛینڈرَس منٛز، وۄنۍ کَڑٕ بہٕ یِم گرٛینڈرَس۔ دانہِ وَل تہِ تھوٚو مےٚ نِکرٲیِتھ۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ بَنٹَنَس منٛز تیٖل، تیٖل گژھِ گرم، اَتھ منٛز ترٛاوٕ بہٕ تھوڑا گَنٛڈٕ۔ چِکَن چھُ اَصٕل میرینیٹ گوٚمُت، وۄنۍ چھُ یہِ چِکَن اَصٕل پٲٹھۍ فرٛاے کَرُن۔ تیٖل چھُ اَصٕل گرم گوٚمُت، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ، یوٚتام گَنٛڈٕ اَصٕل وۄزُل گژھِ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز چِکَن۔ گَنٛڈٕ گوٚو اَصٕل فرٛاے، اَتھ منٛز ترٛاوٕ بہٕ یہِ چِکَن۔ بِریانی چھَنہٕ چِکنَس ییٚتِس بَنان کینٛہہ، مازَس تہِ چھِ بِریانی بَنان، ٹھوٗلَن تہِ چھِ بِریانی بَنان، مَشروٗمَن تہِ چھِ بِریانی بَنان، چِکنَس تہِ چھِ بِریانی بَنان، ہر کُنہِ چیٖزَس چھِ بِریانی بَنان۔ اَتھ چھِ توٚتام تٔلیُن دیُن، یوٚتام اَتھ أنٛدرٕ تیٖل نیرِ نٮ۪بر۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ یہِ ٹماٹر پیسٹ۔ اَصٕل چھُ اَتھ تٔلیُن دیُن کم سے کم أڑِس گھنٹَس۔ أسۍ چھِ مارکیٹ گژھان، زیادٕ پَہنَس چھِ أسۍ ریسٹورنٛٹَن منٛز بِریانی کھٮ۪وان۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ چیٖز گَرِ بَناوُن۔ اَتھ لوٚگ تیٖل نیرنہِ، بیٚیہِ دِمَس 5-10 مِنٹَن تٔلیُن، یوٚتام اَتھ اَصٕل پٲٹھۍ تیٖل نٮ۪بَر نیرِ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ ٹماٹر پیسٹ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز ٹماٹر پیسٹ۔ ٹماٹر تہِ چھِ مےٚ اَتھ منٛز ترٛٲومٕتۍ، گَنٛڈٕ اَکھ زٕ تہِ، بیٚیہِ أدرَک۔ بیٚیہِ چھِ اَتھ اَصٕل پٲٹھۍ تٔلیُن دیُن، بیٚیہِ ترٛاوٕ بہٕ تھوڑا بہت مصالہٕ اَتھ منٛز۔ کیٛازِ ٹماٹرن منٛز اوس نہٕ مےٚ مصالہٕ ترٛوومُت کینٛہہ، اس لیے کَرٕ بہٕ تھوڑا بہت اور مصالہٕ اَتھ منٛز یوٗز۔ ٹماٹر پیسٹ ترٛٲوِتھ چھِ اَتھ بیٚیہِ کم سے کم أڑِس گھنٹَس تٔلیُن دیُن، یوٚتام یہِ چِکن اَصٕل پٲٹھۍ سیٚنہِ اَتھ منٛز، اَتھ لَگہِ پاکھ ہیوٗ اَتھ منٛز۔ اَتھ منٛز ترٛوو مےٚ نُن چمچہٕ اَکھ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز اوٚڑ لیٚدرِ چمچہٕ، بیٚیہِ ترٛوو مےٚ مرژٕوانٛگن چمچہٕ اَکھ اَتھ منٛز۔ بیٚیہِ چھِ اَصٕل پٲٹھۍ اَتھ تٔلیُن دیُن، یہِ گژھِ خۄشِک گژھُن۔ تَمہِ پَتہٕ چھِ اَتھ منٛز آب ترٛاوُن، بیٚیہِ باسمت ترٛاوٕنۍ۔ 10-15 مِنٹَن خٲطرٕ تھاوٕ بہٕ اَتھ پٮ۪ٹھ ٹھانٛڈ، یوٚتام یہِ خۄشِک گژھِ۔ وۄنۍ گوٚو یہِ اَصٕل پٲٹھۍ خۄشِک، أمۍ ترٛوو سورُے تیٖل نٮ۪بر۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز آب، آبَس زٕ ٹوٗرۍ ترٛاوٕ بہٕ۔ أمِس سۭتۍ چھُ مےٚ اَکھ ٹوٗر باسمت نیوٗمُت، تہٕ زٕ ٹوٗرۍ نِمہٕ بہٕ اَمہِ سۭتۍ آب۔ اگر أسۍ ہُتھ پٲٹھۍ تہِ نارمل پٲٹھۍ بَتہٕ چھِ رَنان گَرِ، تَتھ منٛز چھِ، اگر نہٕ أسۍ بَتہٕ پھیرو کینٛہہ، تَتھ منٛز تہِ چھِ أسۍ یِتھَے پٲٹھۍ آب یوٗز کَران۔ یِتھَے پٲٹھۍ چھِ پٮ۪وان باسمت منٛز تہِ آب یوٗز کَرُن۔ وۄنۍ چھِ اَتھ اَصٕل پٲٹھۍ کھَلَن دِنۍ سٲرسٕے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز بیٚیہِ مصالہٕ۔ گۄڈٕ ترٛاوٕ بہٕ باسمت اَتھ منٛز، یُس مےٚ تھوٚمُت چھٔلِتھ، اَتھ چھُ سورُے آب پَشپیومُت۔ اَتھ منٛز ترٛٲے مےٚ تیز پَتہٕ اَکھ زٕ، بیٚیہِ بِریانی مصالہ اوٚڑ چمچہٕ، بیٚیہِ تھوڑا دانہِ وَل پوڈَر، بیٚیہِ ڈرٛاے میتھی، بیٚیہِ ترٛوو مےٚ اَتھ منٛز دانہِ وَل۔ یِم چیٖز چھِ اَصٕل پٲٹھۍ بیٚیہِ مِکٕس کَرٕنۍ۔ اگر نوٗن کَم آسہِ، نوٗن ہیٚکِو تُہۍ یِژے گرِ وٕچھِتھ۔ اگر کَم نوٗن آسہِ، نوٗن ترٛٲیزیو بیٚیہِ، پَتہٕ کٔرۍزیو مِکٕس۔ پَتہٕ چھِنہٕ ہٮ۪کان أسۍ اَتھ نوٗن ترٛٲوِتھ کینٛہہ، یِژھ گرِ یہِ تیار چھِ گژھان، اس لیے گژھِ کوٗشِش کَرٕنۍ یِتھَے پٲٹھۍ نوٗن وٕچھُن۔ وۄنۍ تھاوٕ بہٕ اَتھ ڈَکَن پٮ۪ٹھ، کم سے کم لَگہِ اَتھ وۄنۍ پاکھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ ٹوٗرِس منٛز زامُت دۄد، بیٚیہِ ترٛوو مےٚ اَتھ منٛز فٔدنہٕ۔ یہِ چھِ اَصٕل پٲٹھۍ مِکٕس کَرُن، کیٛازِ أڑۍ چھِ اَسہِ بِریانی سۭتۍ چٮ۪وان زامُت دۄد، تَتھ سۭتۍ مِکٕس تہِ کَران، کھٮ۪وان تہِ۔ بہٕ چھَس پانہٕ کھٮ۪وان بِریانی سۭتۍ زامُت دۄد۔ زامُت دۄد گژھِ ضروٗری آسُن، چٹنی تہِ بَناوٕ ہا تہٕ مگر تیوٗتاہ چھُنہٕ مےٚ ٹایم کینٛہہ۔ ماشاء اللہ، زامُت دۄد تہِ تھوٚو مےٚ سایڈَس کُن، بِریانی تہِ گٔے تیار۔ تُہۍ چھِو وٕچھان بِریانی کۭژاہ اَصٕل گٔے، ماشاء اللہ، اَتھ کوٗتاہ کَلَر اَصٕل آو۔ وۄنۍ ترٛاوٕ بہٕ یہِ پلیٹَس منٛز، اَتہِ لَگیو تۄہہِ پانَے پَتہ یہِ کۭژاہ بِریانی اَصٕل چھِ۔ ماشاء اللہ، ٹیسٹ تہِ آسہِ اَتھ واریاہ اَصٕل۔ وۄنۍ کھیوٚو نہٕ اَسہِ کینٛہہ، گۄڈٕ جِراوو یہِ، کیٛازِ اَتھ چھِ آسان سورُے مصالہٕ کھوٚتمُت ہیوٚر۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پلیٹَس منٛز یہِ۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پَنٕنۍ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ یہِ چھِ واریاہ ایٖزی ریسِپی، بیٚیہِ چھِ واریاہ ٹیسٹی تہِ بَنان۔ پنٛنٮ۪ن بَچَن گژھِ زیادٕ پَہَن پَنُن گَرُکُے چیٖز دیُن بَنٲیِتھ۔ نیٚبرِم چیٖز پٮ۪ٹھ گژھِ نہٕ زیادٕ پَہنَس آش تھاوٕنۍ کینٛہہ۔ کوٗشِش گژھِ کَرٕنۍ پَنُن چیٖز گَرِ بَناوُن اَصٕل پٲٹھۍ۔ پَتہٕ گژھِ پنٛنٮ۪ن بَچَن دیُن، پانہٕ تہِ گژھِ کھیوٚن۔ تۄہہِ تہِ چھُو پَتہ نیٚبرِمٮ۪ن چیٖزَن کۭژاہ مِلاوَٹھ چھِ، اس لیے گژھِ کوٗشِش کَرٕنۍ پَنُن کانٛہہ تہِ چیٖز گَرِ بَناوُن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ دانہِ وَل بیٚیہِ۔ وۄنۍ وٕچھٕ بہٕ اَتھ ٹیسٹ کیُتھ آسٮ۪س۔ ماشاء اللہ، آسہِ ٹیسٹ واریاہ اَصٕل۔ کَلَر، اَتھ منٛز ترٛوو نہٕ مےٚ کانٛہہ تہِ فُڈ کَلَر۔ فُڈ کَلَر بغٲر بَنٲو مےٚ آز یہِ بِریانی۔ أزیُک ویٖڈیو اگر میانٮ۪ن ویٖورسن اصل باسیو، تِم کرن دوٚیمِس ویٖڈیوس خٲطرٕ انتظار۔ چلو، وۄنۍ کرو دوٚیمِس ویٖڈیوس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔